أسا كوي بوتوشي تمس أكس أرزيز فورت هي شيشي أنا اسہ حظ اوس چلان اتھ پٔتمہِ دۄیو ؤریو پٮ۪ٹھ اوس اسہِ چلان اتھ ڈِسپیوٗٹ معاملہٕ اکھ لینڈ چھُ أتھۍ پٮ۪ٹھ اوس ڈِسپیوٗٹ معاملہٕ چلان تہٕ پتہٕ حظ اوس یہِ پیٚو یہِ ڈی سی صٲبس پٮ۪ٹھ معاملہٕ تہٕ اوس یہِ چلان تٔتی پتہٕ تہٕ تتہِ پٮ۪ٹھ حظ کوٚر اسہِ کورٹ اتھ تہٕ اتھ اوس چلان کورٹ کورٹ بٲیِس ٲسِتھ تہِ حظ آو راتھ اسہِ عملہٕ تہٕ اسہِ کوٚرُکھ اتہِ اسہِ حظ کوٚرُکھ اتہِ مسلہٕ ییٚتہِ موقعس پٮ۪ٹھ پیٚیہِ اتہِ لاش راتھ حظ آو تورٕ فورس حظ آو تحصیٖلدار آو پٹھوٲرۍ آو اچانک حظ پیٚیہِ تٔمۍ یتھ مطلب کانٛہہ تہِ رِپورٹ دیُت نہٕ اسہِ تِمو کہِ اسہِ چھُ یور وسُن تِم وٲتۍ موقعس پٮ۪ٹھ اسہِ حظ چھِ أمِس تتٮ۪ن شڈرس اکھ تتھ منٛز چھِ آسان اسہِ گٲڑۍ أمِس آسان گٲڑۍ تتھ منٛز تہٕ تحصیٖلدار صٲبن دوٚپُس سُہ اَن ییٚمِس کُنز فٹوفٹ اَسہِ تَتہِ حظ گٔے دٔلیٖل یِتھ پٲٹھۍ اَسہِ حظ اوس اکھ زٔمیٖن اکھ یۄس زَن اَسہِ شامہِ لاٹھ زٔمیٖن پَنٕنۍ زٔمیٖن دَہٹھن کَنالن منٛز چھُ اَسہِ اوٚڑ کَنال زٔمیٖن شامہِ لاٹھ یَتھ شامہِ لاٹھس منٛز اَسہِ تَتہِ لُنڈٕ دہ پنٛداہ یِمن چھِ تِم چھِ گامَس بڑکاوان تِم چھِ اَنان گامَس منٛز اَسہِ زَبردست تِمو چھِ بَنومُت لیٹر پیڈ تہِ پَنُن لیٹر پیڈ تِمو بَنومُت پَتہٕ حظ تِم مسجِدن منٛز تِمن اعلان کرناوان دَپان چھِکھ أسۍ ہسا زالو اگر نہٕ تُہۍ یوٚتن یِیو یَتھ زٔمیٖنَس پٮ۪ٹھ کٔرِو سا تُہۍ قبضہٕ اَسہِ حظ چھِ تِم جٲبِر قبضہٕ یِوان کَرُن پَتہٕ حظ ییٚلہِ اَسہِ سُہ مسلہٕ گوٚو پَتہٕ ییٚلہِ سُہ مسلہٕ بٔنِتھ گوٚو اَسہِ پَتہٕ حظ کوٚر ڈی سی صٲبَس پٮ۪ٹھ مسلہٕ ڈی سی صٲبن حظ دیُت آرڈر تِم کوٚر کَنسچوٗٹ ٹیٖم بوٗزِو حظ تٔمۍ کوٚر ٹیٖم کَنسچوٗٹ پَتہٕ حظ یُس سُہ ٹیٖم توٚت ووت سُہ کوٚر تٔمۍ ایس ڈی ایمَس پٮ۪ٹھ ایس ڈی ایم ہسا ییٚلہِ أسۍ گٔیہِ تٔمِس تہِ چھُ کاغذ رِپورٹ ٲسۍ مےٚ رَٹنَے تہٕ یَپٲرۍ سوٗز یِمو بیٛاکھ ٹیٖم ہُہ رِپورٹ چھُ اَسہِ مےٚ رَٹنَے یَپٲرۍ سوٗز یِمو بیٛاکھ ٹیٖم ایس ڈی ایم صٲبَس نِش یُس اَسہِ رِپورٹ چھُ یِمو دیُتمُت سُہ رِپورٹ چھُ اَسہِ مےٚ رَٹنَے پَتہٕ سوٗز یِمو تَمہِ پَتہٕ یہِ رِپورٹ اَمہِ پَتہٕ کوٚر یِمن ڈی سی صٲبَن یِمن کوٚر چاڑ یِمو کیٛاہ کوٚر کیٛاہ نہٕ کوٚر رۄپیہِ زور کوٚرکھا کیٛاہ کوٚرکھا تہٕ یہِ اَسہِ سوٗز یِمو راتھ بےٚ پَتہ پٲٹھۍ نَفر یِم زَن توٚت واے آیہِ یہِ نَفر حظ گوٚو أمِس اوس تَتٮ۪ن بِچارَس شَڈٕ پَتہٕ بَنٲیِتھ تَتھ زٔمیٖنَس منٛز چھُ أمِس شَڈٕ بَنٲیِتھ أمِس حظ ووٚن یِمو دوٚپُس شَڈٕ منٛز کَڑ گٲڑۍ نٮ۪بر أمۍ دوٚپُکھ نہ گٲڑۍ کَڑٕ نہٕ بہٕ نٮ۪بر کیٚنٛہہ مےٚ چھُنہٕ چَلاوُن أمِس حظ چھُ یہِ پَرگہِ اکھ نیٚچوٗ یُس أمِس نیٚچوٗ اوس یُس اَتھ گاڑِ چَلاوان اوس سُہ حظ چھُ أمِس پَرگہِ بِچٲرِس ڈیتھ گوٚمُت پَتہٕ حظ ووٚنُکھ أمۍ دوٚپنَکھ مہ کٔڑِو یہِ گٲڑۍ نٮ۪بر تہٕ یِمو شَڈٕ منٛز نہانو یِم کیٚنٛہہ مےٚ دِیِو تُہۍ زٕ دۄہ موتنٕے بہٕ کَڑن پَتہٕ گٲڑۍ پانہٕ أمِس نہ حظ مون یِمو کیٚنٛہہ تہٕ أمِس دوٚپ یِمو ژَن سا کَجَس لٮ۪کہٕ پٮ۪کہٕ کَجَس أمِس ووٚن یِمو دوٚپُس ژٕ اَن سا گٲڑۍ فَٹافَٹ گاڑِ ہِنٛز پونٛسہٕ یہِ کَڑ سا گٲڑۍ نٮ۪بر نَتہٕ زالو أسۍ شَڈٕ تہِ تہٕ گٲڑۍ تہِ أتھۍ برعکس کُن نیوٗ پَتہٕ چھُس گَرٕ پَتہٕ چھَنہٕ پاے کیٛاہ گوٚو کیٛاہ گوٚو یِم اَسہِ لَڑان چھِ یِم اَسہِ لُنڈٕ حظ یِمو یِم لُنڈٕ پارٹی بَڑٕ پٲٹھۍ أکِس چھُ ناو منظوٗر احمد بیٚیِس چھُ ناو عباس بیٚیِس چھُ ناو محمد عباس بیٚیِس چھُ ناو محمد امیٖن بیٚیِس چھُ ناو تَہنٛدِس نیٚچوٗ چھُ ناو سبزار احمد تَہنٛدِس دوٚپُن حظ یِم گٔے أمِس اَندر اَندر ییٚلہِ أسۍ ٲسۍ نہ ہۄتہِ ہُمن سۭتۍ کٔمِس تحصیٖلدارَس بیترِ سۭتۍ أمِس گٔے یِم اَندر دوٚپُس ژٕ کَڑ شَڈٕ منٛز گٲڑۍ نٮ۪بر نَتہٕ زالو أسۍ شَڈٕ تہٕ گٲڑۍ تہِ اوٚنُکھ حظ پَتہٕ تہِ چھَنہٕ پاے پَتہٕ کیٛاہ کوٚرُکھ أمِس تٔمِس بِچٲرِس تَتہِ تہِ چھُ تِمن زَنان مَڑٮ۪ن پَتہ اَسہِ چھَنہٕ پاے پَتہٕ کیٚنٛہہ یہِ کوٚڑُکھ اَندر اَندرٕ پَتہٕ نٮ۪بر أمِس بِچٲرِس پَتہٕ کیٛاہ گوٚو کیٚنٛہہ تہِ چھَنہٕ پاے مےٚ پَتہٕ کیٚنٛہہ اَسہِ گٔے پَتہٕ ییٚلہِ أسۍ پَرچہِ دِنۍ گٔے تَتہِ چھُنہٕ کانٛہہ اَسہِ حظ آے اِنصاف منٛگنہِ بَس اِنصاف بَس اِنصاف أسۍ حظ اِنصاف منٛگنہِ اِنصاف مگر ژٕ آیہِ مےٚ باسان ژےٚ چھی زیادٕ ژےٚ چھی زیادٕ